السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز کرو أسۍ تتھ اعضاہس متعلق کتھ، یتھ متعلق نبی علیہ الصلوۃ والسلامو فرموو کہِ اگر اکھ انسان مےٚ تمِچ گارنٹی دی، بہٕ چھُس تٔمِس جنتٕچ خوشخبری بوزناوان۔ حالانکہ اللہ تبارک و تعالیٰ چھُ قرآن مقدس اندر فرماوان، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا"، کہِ مےٚ کٔرِو تُہۍ بے شمار نعمژٕ عطا اور تُہۍ ہیٚکِو نہٕ تِمن ہُنٛد بدلہٕ مےٚ دیُت لٲیِتھ۔ سُہ اعضا کُس چھُ؟ سُہ چھُ زبان۔ یہِ زبان چھُ سُہ اعضا اللہ رب العزتن أکِس انسانس عطا کوٚرمُت کہِ اگر أکِس انسانس یہِ صحیح استعمال تٔج کرٕنۍ اور سُہ انسان گوٚو کامیاب و کامران۔ کیازِ کہِ قرآن مقدس چھُ بیان کران، "ما يلفظ من قول إلا لديه رقيب عتيد"، کہِ أکِس انسانس چھُ وۄنۍ آسان ارادٕ کرنَے کہِ بہٕ کیٛاہ الفاظ کرٕ استعمال یا بہٕ کیٛاہ کتھ کرٕ، اور تٔمِس نِش چھُ آسان اکھ نگران اللہ رب العزتن موجود تھوٚومُت، یِمن أسۍ کرامن کاتبین تہِ چھِ ونان۔ گویا کہِ أکِس انسانس کوٗتاہ محتاط پزِ روزُن یتھ زبانہِ متعلق۔ اور حدیث پاکس منٛز چھُ آمُت، ییٚلہِ انسان صبح نِندرِ وۄتھان چھُ، نبی علیہ الصلوۃ والسلام فرموو ارشاد، ییٚلہِ انسان صبح نِندرِ وۄتھان چھُ، تمام یِم اعضا چھِ، یِم چھِ تہٕ سٲری اعضا کران یتھ زبانہِ مخاطب چھِس گژھان اور التجا چھِس کران کہِ اگر ژٕ روٗزِ اللہ رب العزتس دۄہس کھوژان، کیازِ کہِ أسۍ چھِ سٲری ژےٚ محتاج۔ ژٕ چھکھ کانٛہہ کتھ کران یا ژٕ چھکھ کانٛہہ الفاظ تیُتھ کانٛہہ بُرٕ استعمال کران، ییٚمہِ سۭتۍ اسہِ چھُ پٮ۪وان سزا تُلُن۔ اس لیے اللہ رب العزتس کھوٗژزِ اور دۄہس روٗزِ ژٕ محتاط طریٖقہٕ سان۔ گویا کہِ یِم تمام اعضا چھِ ییٚمِس زبانہِ التجا کران، کیازِ کہِ ونان چھِس، اگر ژٕ روٗزُکھ سیوٚد اور أسۍ تہِ روزو سیوٚد، اگر ژٕ ۂج گٔیکھ تہٕ أسۍ تہِ گٔے ۂلۍ۔ یعنی کہِ یہِ زبان چھِ سُہ اعضا اکھ اللہ رب العزتن انسانس کوٚرمُت کہِ اگر یہِ صحیح استعمال تٔج کرٕنۍ اور سٲنۍ زندگی گٔے کامیاب و کامران۔ کیازِ کہِ نبی علیہ الصلوۃ والسلامو فرموو، یُس مےٚ یِم زبانہِ ہٕنٛز گارنٹی دی کہِ سُہ کرِ یتھ زبانہِ صحیح استعمال، سُہ کرِ یتھ زبان محتاط الفاظن منٛز، کرِ تِم الفاظ استعمال، یِہنٛدِ ذٔریعہٕ نہٕ کٲنٛسہِ انسانس تکلیف واتہِ، یِہنٛدِ ذٔریعہٕ نہٕ بیٚیہِ کٲنٛسہِ افرادس تکلیف واتہِ کینٛہہ۔ تِم الفاظ پزن أکِس انسانس استعمال کرٕنۍ، یِہنٛدِ ذٔریعہٕ نہٕ بیٚیِس کٲنٛسہِ تکلیف واتہِ۔ اور نبی علیہ الصلوۃ والسلامو فرموو، یُس مےٚ امِچ گارنٹی دی، تٔمِس چھُس بہٕ خوشخبری بوزناوان۔ امہِ کھۄتہٕ بوٚڑ کُس خوشخبری آسہِ أکِس انسان سٕنٛدِ خٲطرٕ؟ مگر وجہ چھُ اکھ کہِ یہِ پنٕنۍ زبان تھاو صاف، یہِ پنٕنۍ زبان تھاو اللہ تبارک و تعالیٰ کٮ۪ن احکامن مطابق، اور ژٕ گژھکھ کامیاب و کامران۔